بچو، راتھ پوٚر اَسہِ سٔتمہِ جمٲژ ہُنٛد سبق موج۔ آز لیکھو أسۍ اَمِکۍ سوال۔ گۄڈٕنیُک سوال چھُ، موج افسانَس منٛز کیٛاہ کٲم چھِ پھرٛیژ کران؟ جواب گوٚو، موج افسانَس منٛز چھِ پھرٛیژ وُچھان زِ کاوَن نیوٗ ژَرِ بَچہِ تہٕ سُہ چھُ کاوَس کَنہِ لایان تہٕ پَتہٕ چھِ وَدان۔ دوٚیِم سوال گوٚو، پھرٛیژِ ہٕنٛز کٲم وُچھِتھ لیکھِو تَس مُتعلِق پَنٕنۍ راے۔ جواب گوٚو، پھرٛیژ چھِ اولاد دادِ بے قرار آسان، تَوَے چھُنہٕ تَس أمِس ژَرِ بَچہِ سُنٛد چیٖں چیٖں برداش گژھان، چھُ اوٚش ترٛاوان، سُہ چھُ کاوٕ بَچہِ سٕنٛدِ باپَتھ پَنٕنۍ شفقت ہاوان۔ ترٛیٚیِم سوال گوٚو، یِم محاورٕ کٔرِوکھ معنی لیکھِتھ جُملَن منٛز استعمال۔ تاوَن پیوٚن گوٚو مُصیٖبت یُن۔ شکیٖل ییٚلہِ موٗد تہٕ پھرٛیژِ بِچارِ پیوٚو تاوَن۔ وٲنجہِ دُب دُب گژھُن گوٚو گھبراہٹ گژھٕنۍ۔ آز اوس شُرٮ۪ن امتحان تہٕ وٲنجہِ اوسُکھ دُب دُبہٕ گژھان۔ زنٛگہٕ نیٖرِتھ ژَلنہِ گوٚو کھۄژُن۔ لوٗکو وُچھ سٕہہ تہٕ ژَجَکھ زنٛگہٕ نیٖرِتھ۔ دٔچھُن کھووُر وُچھنہٕ ورٲے گوٚو نستہِ سیوٚدُے پَکُن، اورٕ یورٕ نہٕ وُچھنُے۔ لوٗکھ ٲسۍ دٔچھُن کھووُر وُچھنہٕ ورٲے سڑکہِ پَکان۔ پَتہٕ چھُ بَچو بیٛاکھ سوال، ماجہِ مُتعلِق لیکھِو مۄختصر مضموٗن۔ میٛٲنۍ موج، میٛانہِ ماجہِ چھُ ناو مالا۔ تُہۍ ہیٚکِو اَمہِ جایہِ پَنٛنٮ۪ن ماجَن ہُنٛد ناو لیکھِتھ۔ سُہ چھِ واریاہ رٕژ تہٕ نیک۔ سُہ چھُ صُبحٲے سُلہِ وۄتھان، نٮ۪ماز تہٕ قرآنِ شریٖف پٔرِتھ چھُ اَسہِ خٲطرٕ چاے ژوٚٹ تیار کران۔ تَمہِ پَتہٕ چھِ اَسہِ مدرس، مدرس گوٚو سکوٗل گژھنہٕ خٲطرٕ تیار کران، وردی لاگان تہٕ بیٚیہِ اَسہِ خٲطرٕ بَتہٕ تیار کٔرِتھ سکوٗل سۭتۍ دِوان۔ میٛٲنۍ موج چھَنہٕ سرکٲرۍ مُلٲزِم، سُہ چھِ گَرِچی کٲم کران، سورُے گَرٕ چھُ سُے سنٛبھالان۔ مےٚ چھِ پَنٕنۍ موج واریاہ ٹٲٹھ۔ پٔزۍ پٲٹھۍ چھِ مٲج خۄداے سٕنٛزیو نعمتو منٛز اَکھ رٕژ نعمت تہٕ پٔزۍ پٲٹھۍ چھُ ماجہِ ہٕنٛدنٕے کھۄرَن تَل جنت۔ بَچو، تُہۍ کٔرِو یِم سوال تہٕ صُبحَس کَرو أسۍ پَتہٕ اَتھ بیٚیہِ سوال جواب۔